سٲری چھِ زانان کہِ سورۃ البقرہ چھُ اَسہِ آز انشاءاللہ فُل ارادٕ اَتھ پٮ۪ٹھ تدبر کرنس، کیازِ یُس اَسہِ سورۃ البقرہس اندرٕے چھِ آیت نمبر 185، شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان۔ کہِ رمضانُک، یُس یہِ رمضانُک رٮ۪تھ چھُ، أنزل فيه القرآن، ییٚتھۍ اندر آو قرآنِ کریٖم نٲزِل کرنہٕ۔ یہِ چھِ أسۍ سٲری زانان کہِ 114 سورہ مبارک آو نہٕ رسول کریم صلی اللہ علیہ وسلمس پٮ۪ٹھ سائملٹینیوسلی بیک وقت نٲزِل کرنہٕ کینٛہہ۔ اما تیٚلہِ کیٛاہ؟ تیٚلہِ اوسا تِمن 23 ؤرین رمضانٕے اوس سورُے پرٛٮ۪تھ کانٛہہ رٮ۪تھ؟ نہ، نہ، نہ۔ مراد چھُ ییٚمہِ ساتہٕ گۄڈٕنٮ۪تھ اللہ تعالیٰ ہن لوح محفوظ پٮ۪ٹھ قرآن نٲزِل کوٚر آسمانِ اولیٰ بیت المعمورس کُن، تمہِ ساتہٕ اوس رمضانُک رٮ۪تھ اور لیلۃ القدر شب اوس، راتھ ٲس لیلۃ القدرٕچ، اور تمی منٛز آو گُلدستہ گۄڈٕنیُک ہٮ۪تھ حضرت جبریل علیہ الصلوۃ والسلام، اقرأ باسم ربك الذي خلق، خلق الإنسان من علق، اقرأ وربك الأكرم، الذي علم بالقلم، علم الإنسان ما لم يعلم۔ یِم پانٛژھ آیت گٔے گۄڈٕنیتھ نٲزِل۔ تمہِ ساتہٕ تہِ اوس رمضانُک رٮ۪تھ، 27ہِم شب اوس، یعنی پٔتمٮ۪ن 10 دۄہن ہٕنٛزن تاخ راتن ہُنٛد شب اوس چلان، سحرٕ برٛونٛہہ وقت اوس، یعنی یتھ أسۍ ونان چھِ رٲژ ہُنٛد ترٛیٚیِم پٔہر اوس، ییٚمہِ ساتہٕ جبریل علیہ الصلوۃ والسلام نمودار گوٚو حضرت رسول کریم صلی اللہ علیہ وسلمس برونٛٹھ کنہِ غارِ حراہس اندر، اور تتی گٔے یہِ نٲزِل۔ اور یُس یہِ 114وٕے سورہ نٲزِل گوٚو بیک وقت لوح محفوظ پٮ۪ٹھٕ آسمانِ اولیٰ بیت المعمورس کُن، سُہ اوس تہِ تمہِ ساتہٕ رمضانکُے رٮ۪تھ اور تاخ شب اوس ٲخری 10 دۄہن اندر، یتھ اندر یہِ قرآنِ کریم نٲزِل گوٚو۔ اور رۄب چھُ کران بیان، شهر رمضان الذي أنزل فيه القرآن هدى للناس۔ یہِ قرآنِ کریم چھُ ہدایت کہندِ خٲطرٕ؟ لُکن ہٕنٛدِ خٲطرٕ۔ پٔتمہِ لٹہِ تہِ دِژ مثال، اگر ییٚتٮ۪ن ترٛیشہِ گِلاس تھاوو، کانٛہہ شخص دَپہِ، "مےٚ چھِ واریاہ ترٛیش لٔجمٕژ۔" اور یہِ حض چھُ یہِ ترٛیشہِ گِلاس، رَٹھ چےٚ حض، سُہ چھُ چٮ۪وان بسم اللہ کٔرِتھ ترٛیش، دَپان حض، "مےٚ چھِ ژٔج ترٛیش۔" بیٛاکھ شخص چھُ، أمِس تہِ چھِ زبردست ترٛیش لٔجمٕژ، أمِس چھُ ہوٚٹ بِچارَس، بِچارٕ کَتہِ، أمِس چھُ ہوٚٹ گوٚمُت خۄشُک ترٛیش لٔگِتھ۔ أمِس دَپان، "ہے، رَٹھ ترٛیش،" دَپان، "نہ، بہٕ چٮ۪مہٕ نہٕ مگر کِہیٖنۍ۔" دوٚپُن، "ہے، چےٚ سا ترٛیش،" دَپان، "نہ، بہٕ چٮ۪مہٕ نہٕ کِہیٖنۍ۔" گوٚو، أمِس ژَلہِ نہٕ ترٛیش، یہِ چھُ وٕچھان ترٛیش چھِ برونٛٹھ کَنہِ، چٮ۪وان نہٕ کِہیٖنۍ۔ یِہوٚے چھِ مِثال مُسلمان سٕنٛز۔ یُس مُسلمان اِنسان، مرد، جِن، قرآنس یا بیسِکلی اِنسان، سُہ مُسلمان چھا یا غیر مُسلمان چھا، یُس تہِ قرآنٕچ ترٛیش چیٚیہِ، تٔمِس ژَلہِ ترٛیش، دَپہِ، "ہے، مےٚ ہدایت لوٚب، اَہن سا، مےٚ پوٚر۔" یُس دَپہِ، "اَہن حظ، یہِ آسہِ ترٛیش، مگر بہٕ چٮ۪مہٕ نہٕ کینٛہہ، مگر مےٚ چھِ لٔجمٕژ ترٛیش،" گوٚو، تٔمِس گژھِ نہٕ ہدایت۔ نَتہٕ چھُنہٕ قرآن مُسلمانٕے یوت خٲطرٕ ہدایت کینٛہہ، یہِ چھُ هدى للناس، لوٗکن خٲطرٕ وۄنۍ ہدایت کوٚرمُت۔ اور اَمہِ پتہٕ یۄس بیٛاکھ کَتھ چھِ، یِہوٚے چھِ وٕنکیٚس، یۄس أسۍ اَمہِ پتہٕ کَرو تفسیٖر شروٗع، وبينات من الهدى والفرقان۔ رۄب دوٚپُن، بیٚیہِ چھُ یہِ قرآنِ کریم بینات، وضاحت، ایکسپلینیشن، تشریح، من الهدى، ہدایتس سۭتۍ۔ مطلب، کانٛہہ شخص دَپہِ، مطلب، یِہوٚے چھِ ترٛیش برونٛٹھ کَنہِ، کانٛہہ شخص دَپہِ، "یَتھ حض، یَتھ ترٛیشہِ اندر کیٛاہ کیٛاہ چھُ بٔرِتھ؟ یہِ کَمیُک، مطلب، کانٹینٹ چھُ؟ اَتھ منٛز کیٛاہ کیٛاہ؟" کانٛہہ چیٖز چھُ اَسہِ برونٛٹھ کَنہِ، مطلب، اَکھ مِکسچر کٲنٛسہِ دِمو کینٛژھا، دوٚپُس، "یَتھ منٛز کیٛاہ، مطلب، یَتھ منٛز چھِ عطر، اَتھ منٛز کیٛاہ کیٛاہ فٕلورَن ہُنٛد چھُ آمُت ترٛاونہٕ؟" دوٚپُن، "ہے، یہِ گژھِ تیٚلی پَتہ ییٚلہِ اینَلایز کَرو، یا ٹیسٹ کَرو۔" یا کانٛہہ چیٖز چھُ اَسہِ آسان برونٛٹھ کَنہِ، دوٚپُن، "یہِ کیٛاہ چھُ؟" دَپان، "یہِ چھُ مِثال فلٲنی چیٖز، ٹھیٖک۔ اَتھ منٛز کیٛاہ حض، کیٛاہ حض کانٹینٹ چھُ، یہِ کَتھ پٮ۪ٹھ چھُ کانسِسٹ، اَتھ منٛز کیٛاہ کیٛاہ چیٖز چھُ، مطلب، مِکسچرَس منٛز کیٛاہ کیٛاہ چھُ اَتھ منٛز؟" دَپان حض، نیٚبٕرۍ کِنۍ تَنہٕ پھِرِ وٕچھنہٕ سُہ کِہیٖنۍ، یا چھُ اَتھ ٹیسٹ کَرُن، یا تَمہِ کھۄتہٕ آز چھُ ماشاء اللہ اَسہِ نِش ڈِوایسِز، اَتھ حض چھُ کَرُن اینَلایز، اَتھ حض چھُ ٹیسٹ کَرُن، اور ٹیسٹ منٛز تَرِ فِکرِ اَتھ منٛز کیٛاہ چھُ، کیٛاہ چھُنہٕ۔ یِتھَے پٲٹھۍ چھُ قرآنِ کریٖم۔ أسۍ چھِ قرآنِ کریٖم وٕچھان، پَران۔ مگر رۄب دپان بینات، یتھ منٛز چھُ وضاحت، من الہدیٰ، ہدایتٕچ۔ یہِ کر ترِ فکرِ اَسہِ یہِ ہدایتٕچ وضاحت؟ ییٚلہِ یہِ اینالایز یی کرنہٕ، اتھ یی آیتہٕ آیتہٕ تدبر کرنہٕ، اچھا، حلال کیٛاہ چھُ، حرام کیٛاہ چھُ، جٲیز کیٛاہ چھُ، ناجٲیز کیٛاہ چھُ۔ قرآنِ کریمن ووٚن، افلا یتدبرون القرآن ام علی قلوب اقفالها۔ کیٛاہ یِمن لوٗکن، یِم لوٗکھ چھِنہ تدبرٕے کران قرآنس پٮ۪ٹھ؟ تدبر معنی کیٛاہ گوٚو؟ تدبر معنی گوٚو نہٕ تلاوت کرٕنۍ۔ یِتھ پٲٹھۍ بعضی آز چھِ رمضانس اندر واریاہ لوٗکھ دپان، ہتہٕ حض مےٚ حض کٔرۍ زٕ سپارٕ دۄہس تلاوت۔ ٹھیٖک، أڑۍ چھِ پانٛژھ کران، أڑۍ چھِ 10 کران، أڑۍ چھِ تَمہِ کھۄتہٕ کم زیادٕ کران۔ مگر أمِس دپان، ہتہٕ حض تلاوت چھُکھ ژٕ اکھ سپارٕ یا زٕ سپارٕ کران، تدبر چھُکھا کوٚرمُت ژےٚ قرآنس پٮ۪ٹھ؟ مطلب، امیُک معنی چھُکھا سمجھان، یہِ کیٛاہ چھُ لیکھِتھ، بہٕ پران کیٛاہ چھُس؟ دپان، نہ، تہِ چھُنہٕ مےٚ پریشٲنی۔ دپان أمِس، ہے، پرُن تہٕ نہ پرُن چھُ چٲنۍ ہِشی کتھا، سواء علیہ۔ أسۍ چھِ تاریخ، مطلب، سیرت پران امام بخاری رضی اللہ عنہ سٕنٛز رحمہ اللہ۔ سُہ اوس رمضانس اندر حدیث کتاب تھاوان بند۔ اور کیٛاہ اوس پران؟ صرف اوس پران قرآن۔ کوتاہ اوس پران قرآن؟ أکِس دۄہس اوس اکھ قرآن پھُل پران سُہ۔ 30 دۄہن یا 29 دۄہن اوس سُہ 29 گردان کران قرآنِ کریٖمس۔ وۄنۍ دپہِ کانٛہہ مولوی صٲب، سُہ اوس نہ پران قرآن، مگر تٔمۍ اوس نہ گۄڈٕ تدبر کوٚرمُت۔ تٔمۍ اوس معانی آیاتن پٮ۪ٹھ غور و خوض کوٚرمُت، رۄبے ونان تہٕ ونان کیٛاہ، امیُک معنی کیٛاہ چھُ، مفہوم کیٛاہ چھُ۔ اور ییٚلہِ أسۍ تدبر کرو، تفکر کرو، ایمان والیو، اوے تھٲیزیو، أسۍ چھِ ییٚتٮ۪ن یہِ گنٹہٕ صرف کران یا 2 گنٹہٕ، 1.5 گنٹہٕ، what ever کیٛاہ، یہِ چھُ رمضانُک مقصد تہٕ گوٗج کہِ یِہوٚے یُس أسۍ قرآنُک ترجمہٕ بوزو، رۄبے ونان تہٕ ونان کیٛاہ چھُ۔ اگرے دوا پھوٚل، ڈاکٹر یا أسۍ چھِ سٲری زانان ماچھ کیٛاہ چھُ، فیہ شفاء للناس، ماچھس منٛز چھُ شفا۔ ماچھ بوتل أنۍتو، کنٹینرٕے أنۍتو بوٚڑ، 100 کِلوُن، یا کینٛہہ پتہٕ تھٲیتو لٲگِتھ ۂٹِس، یا نکھس پٮ۪ٹھ تھٲیتو ماچھ کنٹینر، شفا گژھیا؟ ماچھس چھُ کٔمۍ سۭتۍ شفا؟ ییٚلہِ یہِ کھیٚیہِ انسان۔ پرٛسکرٛپشن لیٹر چھِ ڈاکٹرن لیٚچھمٕژ، پرٛسکرٛایب کوٚرمُت کینٛہہ دوا، امہِ پتہٕ چھُ یہِ 10 لٹہِ یہِ دوا پران دۄہس۔ دَپان، یہِ کھےٚ سا یہِ دوا، نہ حض، بہٕ پرٕ 50 لٹہِ دۄہس۔ فٲیدٕ چھُوا کینٛہہ پرٛسکرٛپشن پرنہٕ سۭتۍ؟ مطلب، مُراد چھُ میون، قرآن چھُ پرنس منٛز تہِ فٲیدٕ، مگر کٔمِس؟ ییٚمۍ گۄڈٕ اتھ پٮ۪ٹھ عمل کٔر، تیٚلہِ چھُ پرُن فٲیدٕ، نتہٕ آسہِ سُہ تٔتھۍ خلاف کران اور طوطہٕ بوٗلۍ آسہِ پران۔ اوے چھُ اسہِ منٛز تہِ واریاہ، یِمن چھُ یِمن یہِ بیان کران، کیٛازِ یہِ چھُ ابتداہٕچ مجلسن تعارف کہِ لحاظہٕ۔ یِتھ پٲٹھۍ تہِ اَسہِ بیان یِوان کرنہٕ واریاہن جایَن، الحمدللہ، یَتھ مجلِس منٛز تہِ چھُ آلریڈی گوٚمُت بیان کہِ اَسہِ منٛز چھِ ییٚکیٛاہ یِم لۄکٕٹۍ بَچہِ، سیٚگۍ یِم بَچہِ، یِم چھِ تھٲڈ، فورتھ سٹینڈاڈَس پَران، ژوٗرمہِ جمٲژ، گریڈ 4۔ اگر أسۍ ژوٗرمہِ جمٲژ ہُنٛد أزیُک بَچہِ نِمون أسۍ، تُہٕنٛدِ میٛانہِ گَرِ چھُ بَسان، أمِس اگر تُہۍ بُکٕس چیک کٔرِو، کم از کم چھِ ستھ بُکٕس یا شےٚ بُکٕس یا 10 بُکٕس، چھِنہٕ حض؟ کمپیوٹر ساینس چھُ، انگلش چھُ، میتھمیٹکس چھُ، EVS چھُ، سوشل ساینس چھُ، چلو EVS وغیرہ، یہِ ہسا یہِ اردو چھُ۔ اگر أسۍ وٕچھو، اکھ اکھ کِتاب چھِ کِہیٖنۍ نَے، کِہیٖنۍ نَے، حالانکہ 100 چھِنہٕ مُجرٕے، 100 کھۄتہٕ زیادٕ پیج چھِ، اور بیٚیہِ چھِ آسان تِم A4 page, بٔڑۍ بٔڑۍ پیج۔ حالانکہ یُس اَسہِ نارملی قرآن چھُ، چلو، یہِ تہِ تھٲیتون A4 پیجی بَڑِ تختُکَن۔ قرآنِ کریٖم چھُ خٲلی 600 پیجَن پٮ۪ٹھ مُشتمِل، نِیر ایباوُٹ پیجز 600۔ یہِ گوٚو اَکھ یورٕ، یورٕ چھُس بیٛاکھ پیج حض۔ طیب۔ تھٲڈ، فورتھ سٹینڈاڈُک بَچہِ، سُہ چھُ پَران یِم سارے بُکہٕ جمع کٔرِتھ أکِس ؤرِیَس تقریٖباً مور دین چھُ سُہ پَران 1000 پیج۔ ییٚلہِ حض تٔمۍ سٕنٛز سارے بُکٕس کَرو جمع، پَتہٕ چھُ کۭتیٛاہ پیجز پٮ۪ٹھ چھُ مُشتمِل۔ اچھا، یہِ چھُ پرٛٮ۪تھ کانٛہہ پیج، پرٛٮ۪تھ کانٛہہ وٲڈ چھُ سُہ پَران وِتھ انڈرسٹینڈنگ۔ سُہ کمپوزِشن یاد کٔرِن یا مطلب انڈرسٹینڈ کٔرِن، سُہ میتھمیٹکس ٲسِن، سُہ ساینسُک کانٛہہ مطلب مسلہٕ ٲسِن، ییٚتِکۍ انگلش ٲسِن، سُہ چھُنہ دَپان، ہے، بہٕ گوٚژھُس یہِ سمجھُن، یہِ لیکھِتھ ہے چھُ تہٕ چھُ کیٛاہ۔ اگر نہٕ أمِس سمجھ کِہیٖنۍ، کمپلینٹ چھُ پگاہ ٹیٖچر، یعنی یہِ پیرنٹ کران کٔمِس؟ دَپان، ہَتہٕ حض، یہِ چھُ پَرُن، یہِ کیٛاہ گوٚو، أمِس چھُنہٕ پَیی، یہِ چھُ گوٹہٕ یاد کران۔ گوٚو، اکھ فورتھُک بچہِ ییٚلہِ 1000 پیج، پرٛٮ۪تھ کانٛہہ وٲڈ وِتھ انڈرسٹینڈنگ، سمجھ دِتھ، سمجھِتھ ؤریَس منٛز چھُ یہِ مۄکلاوُن پٔرِتھ۔ مےٚ گٔے آز 50 ؤری وٲنٛس، 60 ؤری وٲنٛس، وُنہِ چھِنہٕ مےٚ یِم 600 پیج قرآنِ مجیدٕکۍ ترجمہٕ پٔرمٕتۍ کِہیٖنۍ۔ یہِ کۭژاہ افسوس چھُ میٛانہِ خٲطرٕ۔ نہ حض، مےٚ چھُ یاد کوٚرمُت، کانٛہہ پرِ اخبار، دۄن پیجن، ترٛٮ۪ن پیجن پٮ۪ٹھ مُشتمِل، أمِس چھِ انگلش، مطلب، پَرُن وۄتھان، مگر انڈرسٹینڈ چھُنہٕ کران کِہیٖنۍ، یا یہِ چھُ سپیلنگ پَران یا کِتھ پٲٹھۍ تہِ پَرِ۔ پَتہٕ زَن پَرِ فُل اخبار، پَتہٕ دَپوس، "کیٛاہ حظ، اَتہِ کیٛاہ یَسانٕے چھا؟" دَپان، "مےٚ کَتہِ پَتہ کَتہِ کیٛاہ گوٚمُت چھُ؟" دَپان، "ژٕ صبر کر، مےٚ چھُ وُنہِ ٹایم، بَڑے بیٛاکھ گردان کران۔" ژٕ کر تہٕ ٲٹھ گردان تہِ اخبارَس، کانٛہہ دَپی خبرا کیٛاہ اَتہِ لیکھِتھ، کَتہِ کیٛاہ گوٚمُت، سکیٖم کَتہِ کیٛاہ۔ دَپان، "تہِ چھُنہٕ مےٚ پَتہ کینٛہہ، بہٕ چھُس وۄنۍ پٔرِتھٕے یوت، انڈرسٹینڈ چھُنہٕ مےٚ گژھان یہِ کِہیٖنۍ۔" تہٕ ژےٚ ووٚن پَرُن تہٕ نہ پَرُن کیٛاہ چھُ؟ سواء علیک۔ وۄنۍ چھُنہٕ مُراد۔ أسۍ چھِ دَپان قرآن پَرُن چھُ انشاءاللہ فٲیدٕ۔ قرآن، مگر غلطی چھِ لوٗکَن۔ مےٚ چھُنہٕ پوٗرٕ یاد، یہِ چھا حافظ ابن رجب رحمہ اللہ وَنان کِنہٕ بدل صاحب دَپان، لوٗکھ چھِ بَڑٕ دھوکَس منٛز، یِمو قرآن صرف قراتُک تلاوتہٕ خٲطرٕ یوت چھُ تھوٚومُت، بس۔ یِمو لوٗکو قرآن حفظ خٲطرٕ، تلاوتہٕ خٲطرٕ یوت چھُنہ تھوٚومُت، تِم چھِ دھوکَس اندر۔ قرآن چھُنہٕ حفظ خٲطرٕ یوت، تلاوت کرنہٕ خٲطرٕ کینٛہہ۔ قرآن کیٛاہ چھُ، کَمہِ خٲطرٕ؟ تدبر کرنہٕ خٲطرٕ۔ مطلب، تدبر میٖنٕز کیٛاہ گوٚو؟ فہم گژھِ کَرُن، رۄبَے وَنان تہٕ وَنان کیٛاہ اَسہِ۔ اَسے کَرُن چھُ کیٛاہ تام تہٕ ترٛاوُن چھُ کیٛاہ تام۔ بہرحال، یِہوٚے چھُ ییٚمہِ مجلِس ہُنٛد مُراد۔ أسۍ چھِ دَپان، ہے، اگرے تُہۍ زٕ سپارٕ چھِو دۄہَس پَران، اَکھ سپارٕ چھِو پَران، أڑٕے پٔرِو، مگر قرآن کِس تَتھ تیٖژ پٔرِو ترجم، تَتھ سطرِ پٔرِو ترجم، یُس تَتھ آیَس پٔرِو ٹرانسلیشن، گَرِکٮ۪ن بٲژَن اندر، ماجہِ، خاندارنہِ، کورِ، ہمشیرَس، تِم تھٲیِو پانَس برونٛٹھ کَنہِ جمع اوٚڑ گٲنٛٹہٕ۔ تَمہِ پَتہٕ کٔرِو قرآن کٮ۪ن دۄن صفن ہُنٛد تلاوت، آیت آیت، کٲشِر پٲٹھۍ ترجم، بوبے، ٹوٹھا، ابا، پاپا، what ever کیٛاہ چھُ آسان اَسہِ، گوٚبریا، گوٚبری، وٕچھ سا رب العالمین کیٛاہ چھُ اَتھ آیَس اندر وَنان۔ دَپان، مولوی صٲب، بہٕ حظ چھُس منٛدچھان۔ بہٕ حظ چھُس منٛدچھان، وۄنۍ کیٛاہ وَنہٕ بہٕ مٔمی، عباس، وَلہٕ سا ییٚتٮ۪ن مےٚ پَرے ترجم، ژٕ بوز۔ یہِ چھِ منٛدچھان، کٔمۍ سٕنٛز منٛدچھ؟ یہِ چھِ شیطان سٕنٛز منٛدچھ۔ اہن حظ، رُکہٕ لیکھنَس ییٚلہِ نہٕ ژٕ منٛدچھووُکھ، بیٚیہِ کٔمۍ سۭتۍ چھُ مےٚ لیکھُن، یہِ ہسا یہِ رُکہٕ، یہِ کٔمۍ سۭتۍ سوزو رُکہٕ؟ اَتہِ کیٛاہ گژھِ رُکہٕ گٔے؟ شُرۍ زٮ۪ن نہٕ اَتہِ۔ مطلب، ژٕ چھُکھ نہٕ منٛدچھان تَتھ تِمَن چیٖزَن کِہیٖنۍ۔ خانٛدر کَرُن چھُنہ بظٲہِر کھۄتہٕ باسان عٲب ہیوٗ۔ حالانکہ عٲب چھُنہٕ یہِ کینٛہہ۔ یہِ چھُنہٕ حظ منٛدچھُن، مگر شُرۍ چھِنہٕ حظ زَوِ سارنٕے، تِم چھِنہٕ حظ تِمَے ماجے رَچھان یِمَن نانہِ وَنو وۄنۍ۔ نہ حظ، بہٕ چھُس ماجہِ منٛدچھان سلام کرنس، بہٕ چھُس ماجہِ منٛدچھان تٔمِس برونٛٹھ کَنہِ کیٛاہ پَرٕ آیتِ کریٖمُک ترجمہٕ۔ مطلب، یہِ چھُ تۄہہِ باسان، یہِ چھِ ریلیونٹ کہِ یہِ چھُ منٛدچھ؟ یہِ چھِ شیطٲنی منٛدچھ۔ مطلب گوٚو، اَسہِ چھُ شیطان دٮ۪ماغس اندر کیوٚم ترٛٲیِتھ کیٛاہ یہِ چھِ منٛدچھ۔ کیٛاہ وَنٮ۪کھ ماجہِ قرآن آیتِ ترجمہٕ؟ کیٛازِ؟ اَوَے کرو انشاءاللہ مصمم ارادٕ، یِتھ پٲٹھۍ حضرت ٲسۍ بناوان کہِ یَتھ منٛز یُس ترٛیٚیِم امپارٹنٹ پہلو چھُ، سُہ چھُ عمل۔ مگر عمل چھَنہٕ پانسٕے یوت کینٛہہ، سُہ کٔمِس خٲطرٕ چھِ؟ قوا انفسکم و اہلیکم۔ ییٚتہِ أسۍ پننٮ۪ن گرِکٮ۪ن دَپو، ہے، پھیٖرِنۍ تھٲوا بنٲیِتھ، دۄد بنووا، چاے کٔڑوا، بستر چھا ترٲیِتھ، پوٚژھ چھُ پکان تہٕ ہُہ چھا، یہِ چھا، وغیرہ۔ چلو بِچارِ، تِمن آسہِ تَمیُک اجر انشاءاللہ۔ تَتہِ چھُنہ تٔمِس سَننُے اَسہِ، سَزنُے اَسہِ، قرآن چھا أمِس تَگان پَرُن، قرآنُک ترجمہٕ چھا أمِس صحیح، یا أمِس چھا پَے رۄبَے وَنان تہٕ وَنان کیٛاہ چھُ۔ اَسہِ ما چھُ گَرِ خاندارنہِ کھیوٚن چیوٚن، مٲلِس ماجہِ کھیوٚن چیوٚنُے یوت دیُن، بلکہِ اَسہِ چھِ تِمَن ہٕنٛز یہِ ذِمہٕ دٲری تہِ کہِ تِہُنٛد تدبر، تِم کَرناوہوکھ تدبر، پانہٕ تہِ کَرو تدبر انشاءاللہ بالقرآن الکریم۔ تہٕ علی کُلِ حال، سورۃ البقرہ۔ ترتیب لحاظ چھُ یہِ دوٚیِم سورہ مبارکہ قرآنِ کریٖمُک۔ اور گۄڈٕنیُک سورہ کُس چھُ؟ سورۃ الفاتحہ۔ یُس نہ ترتیب، اکھ گٔے نزولی ترتیب، سُہ چھُ الگ۔ اقرأ باسم ربک الذی، تَمِکۍ تِم آیات وٲتۍ گۄڈٕ، سورہ مدثر یا مزمل ووت تَمہِ پتہٕ، و الی آخرہ۔ مگر أسۍ چھِ وٕنکیٚس کران کۄس ترتیب؟ یۄس رسول اللہ صلی اللہ علیہ وسلمو قرآن کٮ۪ن آیتن ہٕنٛز ترتیب دِژ۔ قرآن کٮ۪ن سورِ مبارکن ہٕنٛز ترتیب دِژ۔ تَمہِ ترتیب مُطابق چھُ یہِ کٔژِم سورہ مبارکہ؟ دوٚیمٕے سورہ مبارکہ۔ اور سبحان اللہ، یہِ سورہ مبارکہ چھُ مدنی، السورۃ المدنیہ، مطلب یہِ کَتہِ چھُ گوٚمُت نٲزِل؟ اور یہِ گوٚو برابر 10 ؤرین نٲزِل۔ ابتدا پٮ۪ٹھٕ رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم ییٚلہِ ہجرت کٔر مدینہ پاک کُن، تَمہِ پتہٕ گٔے اَمِکۍ آیات نٲزِل گژھُن شروع اور اختتام یِم 10 ؤری رسول پاک صلی اللہ علیہ وسلم ہٕنٛدۍ مدینہ پاکس اندر آیہِ اور تِمن 10 ؤرین اندر تہِ گٔے أتھۍ، اگرچہِ بیٚین سورن ہٕنٛدۍ تہِ آیتہٕ گٔے نٲزِل، مگر ییٚمِکۍ گٔے کمپلیٖٹلی کتہِ پتہٕ؟ مطلب مدنی مرادی گوٚو، یہِ چھُ آفٹر ہجرت، ہجرت پتہٕ گوٚمُت نٲزِل۔ اور ٲخری آیاتن منٛز چھِ یتھ آیت الربا، آیت الدین، یُس بقرہ کِس اختتامس نزدیٖک نزدیٖک چھِ، قریب قریب تِم آیات۔ اور سبحان اللہ العظیم، اور 286 آیات مبارکان پٮ۪ٹھ چھُ یہِ سورہ مبارکہ مشتمل۔ قرآن کریمُک ساروی کھۄتہٕ طویل سورہ یُس چھُ، سُہ چھُ سورۃ البقرہ۔ اور بقرہ چھُ تۄہہِ زاننٕے، بقرہ چھِ عربی پٲٹھۍ وَنان گاو۔ اور حضرت موسیٰ علی نبینا و علی رسولنا علیہ الصلوۃ والسلام، تٔمۍ سُنٛد ذِکِر چھُ یُس اَتھ منٛز بنو اسرائیلین ہُنٛد چھُ، اور تٔتھۍ پٮ۪ٹھ چھُ پیوٚمُت اَتھ ناو سورۃ البقرہ، کہِ اَتھ منٛز چھُ گٲو ہُنٛد ذِکِر۔ اور اَمہِ کِس ابتداہَس اندر فضیلتس متعلق، ایمان والیو، یۄس أسۍ موجودٕ دورس منٛز چھِنہ اکھ بٮ۪مٲرۍ اکھ، سۄ گٔے، یۄس نہ سوسایٹی اندر بٮ۪مٲرۍ اکھ چھِ لٔجمٕژ، سۄ گوٚو جادوٗگری، سحر، مسحوٗر۔ غلطی سان چھِ لُکھ دَپان، "ہتہٕ حض تٲویٖز چھِ کٔرمٕتۍ۔" تعویٖذ گژھِ نہٕ لفظ بَنُن اَمہِ خٲطرٕ۔ کانٛہہ چھُ دَپان، "ہتہٕ حض مےٚ چھِ کٔرمٕتۍ تعویٖذ۔" تعویٖذ لفظ یُس چھُ، یہِ چھُ بذاتِ خود رُت معنی۔ تعویٖذ چھُ مُراد آسان، أسۍ ییٚلہِ چھِنہ، مطلب، گۄڈٕ تھٲیِو ذہنَس منٛز یاد، أسۍ چھِ پَران "اعوذ باللہ من الشیطان الرجیم"۔ اَتھ جملَس کیٛاہ چھِ أسۍ وَنان؟ تعوذ۔ اور تعوذُک یہِ چھُ مصدر، تعوذ چھُ مصدر، تعویٖذ تہِ چھُ مصدر۔ علی وزن تفعیل۔ پتہٕ چھِ وَنان عوذ، یعوذ، فلٲنۍ اکھ چھُ تعویٖذ کران، معنی کیٛاہ گوٚو؟ یہِ چھُ پناہ منٛگان۔ یُس ہُہ چھُنہ یِوان کرنہٕ، ہتہٕ حض مےٚ چھِ کٔرمٕتۍ، تَتھ چھِنہٕ وَنان تعویٖذ کُنہِ تہِ جایہِ، تَتھ کیٛاہ چھِ وَنان؟ تَتھ چھِ وَنان کانٛہہ سحر کَرٕنۍ، نہ کہِ تعویٖذ کَرٕنۍ۔ البتہ أسۍ چھِ کٲشِرۍ پٲٹھۍ ووٚنمُت پانَے، کٲشِرۍ پٲٹھۍ یہِ چھِ یِژٕے مِثال نا، دَپان نہ حض، مےٚ تِمو رحمت چھِ کٔرمٕژ۔ حالانکہِ نیت چھِ آسان أمِس زحمتُک، مگر ناو کَمیُک چھُ ہٮ۪وان؟ نہ حض، تِمے چھِ گٔمٕتۍ کٔمِس تام فلٲنی، تِمے مےٚ رحمتہٕ سۭتۍ چھُس تھوٚمُت بٔرِتھ۔ حالانکہِ تعویٖذ اوس رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ گۄڈٕ سمجھٕچ کَتھ۔ تِم ٲسۍ، اور بَڑٕ چھِنہ پَتہٕ تِم شارٹ کِلپہٕ بَناوان، دَپان، ہَتہٕ حض، یہِ چھُ اُلٹہٕ کیٛاہ تام وَنان، مہربٲنی کٔرۍزیو تِمو شارٹ کِلپو نِش کٔرۍزیو تھوڑا بہت، یہِ ہسا یہِ، پریشٲنی دوٗر، اجتناب۔ رسول اللہ صلی اللہ علیہ وسلم اوس حضرت حسن تہٕ حضرت حسین علیہم الصلوۃ والسلام، دۄنوٕنی نواسن رضی اللہ تعالیٰ عنہما، تِم ٲسۍ لۄکٕٹۍ۔ پتہٕ اوس تِمن دۄنوٕنی پانس برونٛٹھ کَنہِ رٹان، حضرت فاطمہ رضی اللہ تعالیٰ عنہا و علیہا الصلوۃ والسلام، تٔمۍ سٕنٛدٮ۪ن بچن دۄن، تِمن اوس دۄنوٕنی برونٛٹھ کَنہِ رٹان۔ تِم ٲسۍ لۄکٕٹۍ۔ پتہٕ اوس تِمن، فکان یتعوذ لہما، تِہنٛدِ خٲطرٕ اوس تعوذ پران، اور یہِ چھُ یِوان اورل کرنہٕ، زبٲنی یِوان کرنہٕ، اتھ چھُنہٕ لیکھٲے آسان کرٕنۍ۔ پتہٕ اوس کیٛاہ پران تِمن؟ اعیذکما بکلمات اللہ التامات من شر ما خلق۔ تعوذ کرُن، پناہ منٛگُن۔ چونکہ تِم ٲسۍ لۄکٕٹۍ بچہِ، پتہٕ اوس تِہنٛدِ موٗجوٗب ونان کہِ اعیذکما، بہٕ چھُسو تۄہہِ دۄن خٲطرٕ پناہ منٛگان۔ بکلمات اللہ، اللہ تعالیٰ سٕنٛدیو تِمو کلماتن ہٕنٛدِ ذٔریعہٕ، التامات، یِم مکمل کلمات چھِ، من شر ما خلق، تمہِ شر نِش بچٲینو تۄہہِ دۄنوٕنی گوٚبرٮ۪ن اللہ تعالیٰ، یُس تہِ شر اللہ تعالیٰ ہن پٲدٕ کوٚر۔ یہِ چھُ تعویٖذ۔ أسۍ حض چھِنہ وٕنہِ پران، فَإِذَا قَرَأْتَ الْقُرْآنَ فَاسْتَعِذْ بِاللَّهِ مِنَ الشَّيْطَانِ الرَّجِيمِ۔ أسۍ حض چھِنہ پران، ییٚلہِ رۄب دَپان، ییٚلہِ تُہۍ قرآن ٲسِو پران، گۄڈٕ کیٛاہ ٲسِو پران؟ گۄڈٕ ٲسِو شیطانَس نِش کیٛاہ کران؟ پناہ اختیار کران۔ اور أسۍ حض چھِنہ پران، اعوذ باللہ من الشیطان الرجیم۔ یہِ لفظ چھُ معنی اَسہِ کوٚر تعویٖذ پانَس، معنی گوٚو اَسہِ کوٚر پانَس نِش شیطان دوٗر منٛگنہٕ خٲطرٕ دُعا رۄب سٕنٛدِ دربارَس اندر۔ بہرحال، کَتھ چھِ چلان وٕنکیٚس۔ یُس یہِ سورہ مبارکہ چھُنہ، سورۃ البقرہ، فرصتٕے چھَنہٕ اَسہِ پرنَس۔ سُہ پَرُس چھُ رمضانَس منٛز پوٚرمُت، بیٚیہِ چھُ خبر اگرے آو موقعہٕ کٲنٛسہِ پرنَس تہٕ بیٚیہِ پَرِ۔ یہِ چھُ بذاتِ خود اکھ ریمڈی اکھ، علاج اکھ، جادوٗوَس سحرَس پننہِ گرِ ختم کرنَس۔ بعضے چھُ اِنسان آسان دَپان، "آز بہٕ چھُس فلٲنۍ جایہِ گژھان صُبحٲے صُبحٲے، گٲنٛٹَن ژۄن ژۄن پانٛژَن پرٛاران تَتہِ، کَمہِ موٗجوٗب چھُ پرٛاران؟ تہٕ تٔمۍ سۭتۍ گوٚو زیادٕ بہتر کہِ قرآن پٔرِتھ۔ پَر کُنِس کُٹھِس منٛز بِہِتھ سورۃ البقرہ، ہفتس منٛز پَر اَکہِ دۄہ سورۃ البقرہ، پٔر ہفتہٕ، مطلب، ڈوزِنگ دِ شیطانس خلاف، ژٕ وٕچھ کۭتیاہ رحمتو سۭتۍ کٔرِ ژےٚ اللہ تعالیٰ دٲخل۔" تہٕ بہرحال، اتھ متعلق فرمو رسول کریم صلی اللہ تعالیٰ علیہ وسلمو، ییٚمِچ روایت ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ کران۔ صحیح مسلمٕچ چھِ روایت، حدیث نمبر چھُ 780، کتاب المساجد و مواضع الصلاة، تہٕ باب چھُ باب استحباب الصلاة النافلة فی البیت و جوازها فی المسجد۔ کہِ یعنی یہِ چھُ بابس نا ناو کہِ گرس اندر نماز پرنس چھُ، یہِ ہسا یہِ نفل نمازن چھُ بہتر کتہِ پرٕنۍ؟ گرس اندر، اور نفل اگرے مسجد منٛز پرِ تہٕ حرج تہِ چھُنہٕ کینٛہہ، مگر بہتر کتہِ چھُ؟ بہرحال تٔتھۍ بابس منٛز چھُ آمُت، حدیث نمبر چھُ 760، صحیح مسلم۔ کیٛاہ چھُ رسول اللہ صلی اللہ علیہ وسلم کران بیان؟ فرمان ابو ہریرہ رضی اللہ عنہ، ان رسول اللہ صلی اللہ علیہ وسلم قال، لا تجعلوا بیوتکم مقابر۔ لوکو، مت بنٲیتو پنٕنۍ گرٕ قبرستان۔ قبرستانس منٛز چھا کانٛہہ مُردٕ قرآن پران؟ مُردٕ حض، مُردٕ۔ مُردٕ چھا قرآن پران کانٛہہ؟ یِتھ پٲٹھۍ أڑۍ چھِ تِم ٹہر وَنان، پَتہٕ اوس تَتہِ قبرِ منٛز قرآن پران کُس تام۔ کٔڑۍزِہَن تیٚلہِ بِچارٕ نٮ۪بر۔ زِندٕ چھُ تِم تھوٚمُت تَتہِ وُڈرٲیِتھ۔ چھِنہٕ حض أڑۍ تِم کہانی لیکھِتھ آسان، سرٛوٗنٛٹُے اَپُز۔ نہ حض، پَتہٕ گوٚو سُہ، تٔمِس اوس اُستاد دفن کوٚرمُت، 4 دۄہ برٛونٛہہ اوس سُہ اُستاد تِہُنٛد دفن کوٚرمُت، تَتہِ حض اوس پَتہٕ سُہ کیٛاہ پَران؟ تِمو بوٗز، اوس پَتہٕ پرٛٮ۪تھ دۄہ کران تِلاوت تَتہِ۔ ییٚلہِ سُہ تِلاوت اوس کران، تٔمِس ٲسا مسجد منٛز ضوٚرَتھ کِنہٕ قبرِ منٛز ضوٚرَتھ؟ سُہ اوس نہ تیٚلہِ، سُہ چھُنہٕ زِندٕ بِچارٕ۔ یہِ چھُنہٕ کٲنٛسہِ صحابَس سۭتۍ یہِ واقعہ گوٚمُت۔ ابو بکر صدیق گُزریو، سُہ اوس نہٕ تِلاوت کران مسجد، یَتھ قبرِ پاکَس منٛز، یعنی قبرِ منٛز۔ حضرت عمر صٲب گُزرے، حضرت عثمان صٲب گُزرے، حضرت علی صٲب گُزرے، تِمو کٔر نہٕ پننہِ قبرِ منٛز تِلاوت۔ علی کُلِ حال، یہِ چھِنہٕ أڑۍ وَنان، بلکہِ رسول اللہ صٲبَن دیُت مثال، تاکہِ یہِ اَپُز ختم کرنہٕ خٲطرٕ کہِ ہے، پنٕنۍ گرٕ مہٕ بنٲیِو قبرستان ہٕنٛدۍ پٲٹھۍ، کیٛازِ کانٛہہ مُردٕ ما چھُ تَتہِ قرآن پرنٕے حض؟ نہ۔ اور ان الشیطان ینفر من البیت الذی تقرأ فیہ سورۃ البقرہ۔ فرمووُکھ تَتھ گرس منٛز یَتھ منٛز سورہ بقرہ پرنہٕ یی، شیطان چھُ تَتہِ فرار گژھان۔ شیطان چھُ تَتہِ، کُس شیطان؟ بوٚڑ شیطان۔ البتہ یُس اَسہِ پننہِ نفسُک شیطان چھُ نا، سُہ چھُ ہمیشہِ آسان پانس سۭتی۔ آز چھُنا رمضانس منٛز شیطان بنٛد۔ رمضانس منٛز چھِ بٔڑۍ بٔڑۍ یِم، اذا کان اول لیلۃ من رمضان صفدت الشیاطین و مردۃ الجن۔ فرموو رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ گۄڈٕنِچی راتھ چھِ آسان، مطلب ییٚمہِ ساتہٕ راتھ أسۍ مغرب بانگ پٔر نا راتھ، سۄ بانگ پٔر أسۍ کتھ منٛز؟ رمضان کِس رٮ۪تس منٛز۔ کیٛازِ ابتدا چھُنا راتھ سۭتی گژھان۔ سانہِ خٲطرٕ آیہِ تَمی ساتہٕ یِم بٔڑۍ بٔڑۍ صفدت الشیاطین۔ شیطان چھُ تٔمۍ سۭتۍ کیٛاہ کران؟ یِم نا یِم جکڑنہٕ یِوان چھِ یِم کتھ اندر؟ زنجیرن منٛز۔ ومردۃ الجن، بیٚیہِ یِم جِنن ہٕنٛدۍ بٔڑۍ بٔڑۍ سرگنوٗ چھِ آسان۔ عام ہُم لۄکٕٹۍ چیٖلے چانٹی نہٕ، تِم چھِ یِوان بٔڑۍ بٔڑۍ یِہِنٛدۍ سرگنوٗ کرنہٕ بنٛد۔ مگر یُس تُہنٛدِس تہٕ میٲنِس نفسس پنُن جِن چھُ، شیطان چھُ، سُہ چھُنہٕ بنٛد آسان۔ توے چھِ کانٛہہ دَپان، تَس اگرے جِن چھُ آز بنٛد، مےٚ فلٲنی گۄناہ کوٚر، تٔمِس چھُنہ پننُے جِن تیوٗتاہ بوٚڑ، سُہ چھُ تٔمِس ٹھیٖک ٹھیٖک ٹھام پننہِ عملہٕ غلط پٲٹھۍ کرناوان یا اَسہِ سارنٕے نا۔ اور بہرحال، یتھ گرس منٛز یی نا پرنہٕ سورۃ البقرہ، شیطٲنی بٔڑۍ سرگنوٗ جِن اژن تور نا۔ اور فرموو رسول اللہ صلی اللہ علیہ وسلم، یہِ تہِ چھِ صحیح مسلم چہِ روایت، یہِ چھِ امِچ روایت کران ابو ٲمامۃ الباہلی رضی اللہ تعالیٰ عنہ۔ قال سمعت رسول اللہ صلی اللہ علیہ وسلم یقول، مےٚ بوٗز کُس ونان؟ سردار نبی مختار صلی اللہ علیہ وسلم کیٛاہ ٲسۍ ونان؟ اقرأوا القرآن، ایمان والیو، قرآن پٔرِو۔ کمہِ خٲطرٕ؟ اکھ چھُ تلاوت کرُن، مگر بیٚیہِ کیٛاہ چھُ سۭتۍ کرُن؟ تدبر۔ وۄنۍ ؤنۍتن، اقرأوا القرآن، لُکو قرآن پٔرِو، فإنه يأتي يوم القيامة شفيعا لأصحابه۔ یہِ ہسا یِیہِ سفٲرشی بٔنِتھ، أمِس آسہِ اکھ شکل بنیمٕژ اتھ قرآن کِس تلاوتس، اور میدانِ محشرس اندر یِیہِ کُس تام نفرا وٕچھُن تۄہہِ پکان، تۄہی کُن، رٕژِ شکلہِ اندر، رحمت چہِ شکلہِ اندر۔ ہے، ژٕ مہ حض بر پرواے، کر سا تس، تُہۍ کٕم چھِو؟ بہٕ ہسا چھُسے چونُے تلاوتِ قرآن، یُس ژٕ کوٚرمُت چھُتھ نا تلاوت، دۄہس تہِ، راتس تہِ، وتہِ پتہِ، پکان پکان، گاڑِ منٛز اوسُکھ آسان، پکان اوسُکھ، ییٖژ ہن یاد ٲسٕے بجے گٲڑۍ، مطلب، ژٕ اوسُکھ ٹھیٖک ٹھاک تلاوت کران۔ انشاءاللہ بہٕ کرٕ رۄبس برونٛٹھ کنہِ زارٕ پار ژےٚ متعلق۔ تہٕ مطلب، یہِ کیٛاہ چھِ أمِس پنٕنۍ عمل؟ انشاءاللہ بہٕ کرٕ رۄبس زارٕ پار کہِ رۄبا، بہٕ چھُس چانہِ کلامُک تلاوت ژےٚ کوٚرمُت چھُ، رۄبس سۭتۍ پننہِ فضلہٕ سۭتۍ ترٛاوُن یَلہٕ۔ اکھ چھُ بنٛد تہِ کھڑا، بیٚیہِ چھُ کُس تام أمِس سفٲرِش برونٛٹھ۔ اور ییٚلہِ اللہ تعالیٰ دِیہِ نا أمِس تلاوتس، واللہ تلاوت ییٚمہِ سٕنٛدِ، معنی گوٚو یہِ انسان چھُ کامیاب گژھن وول۔ کیٛازِ رۄبٕے کَرِ نا تٔمِس ایلو، ژٕ کر أمِس شفاعت۔ مگر یہِ کٔمِس چھُ مُراد؟ یُس قرآن پرِ، مطلب کیٛاہ قرآن پرِ؟ رمضانس منٛز پرِ اکھ پھُل گردان، پتہٕ چھُ ؤریس قرآن بنٛد۔ نہ، نہ، نہ۔ یُس پرٛٮ۪تھ دۄہ قرآنس سۭتۍ لٲگۍ خۄداے، پر ڈے۔ اور یُس احب الاعمال چھُنا الی اللہ، ما ادوم ولو اقل۔ دَپان رۄبَس چھُ زیادٕ کس ٹٲٹھ عمل، یۄس کنٹِنیو پرٛاسٮ۪س منٛز روزِ، اگرچہِ کمٕے تہِ آسہِ۔ اگرے تُہۍ زٕے زٕ پیج چھِو نا پٔر ڈے پران، مگر تُہۍ چھِو پٔر ڈے پران۔ اگرے تُہۍ اَکہِ دۄہ پٔرِو اکھ سپارٕ، پتہٕ ٲسِو 6 دۄہن تھاوان قرآن بنٛد۔ یُس پرٛٮ۪تھ دۄہ چھُنہ پران اَکوے اَکوے پیج، حالانکہ یہِ چھُ بِچور سَتَے پیج مۄکلاوان، تۄہہِ تھٲیِو اَکی ساتہٕ 20 پیج مۄکلٲیِتھ، تیٚلہِ تہِ چھُ تُہنٛدِ خٲطرٕ بہتر، تُہنٛدِ کھۄتہٕ بہتر یِہوٚے۔ ژٕ چھُکھ اَکہِ دۄہ پران، پتہٕ چھُکھ 6 دۄہن تھاوان تھٲڑ قرآن تلاوتس، یہِ چھُ پرٛٮ۪تھ دۄہ پران کمٕے کمٕے ہن۔ فرمووُکھ، ما ادوم ولو اقل، یُس کنٹِنیوسلی پرِ، بار بار، مطلب، پران آسہِ، مگر کیٛاہ آسہِ پران؟ اگرچہِ کمٕے تہِ آسہِ۔ اور فرموو نبی علیہ الصلوۃ والسلام أتھۍ حدیثس اندر، اقرأوا الزہراوین۔ یہِ بوٗزِو وارٕ حض۔ اے لوٗکو، زٕ روشن دان پٔرِو، زٕ چمکوٕنۍ سوٗرٕ زٕ پٔرِو، روشن چمکوٕنۍ سوٗرٕ۔ یِم زہراوین کتھ آو ناو، کتھ کتھ سوٗرس آو ناو کرنہٕ؟ سورۃ البقرہ، سورۃ آل عمران۔ یِم چھِ دۄنوَے سوٗرٕ بٔڑۍ۔ اہن حض، دوا چھُنہ؟ یہِ چھُنہ کٲشِر پٲٹھۍ علاج، یہِ چھُنہ؟ نہ حض، یہِ گوٚژھ آسُن یہِ، مۄکلیو قصے۔ یُتھ ژٕ محنت کرکھ، تیُتھ کیٛاہ لبکھ؟ توے چھُ رۄبن دوٚپمُت، یِمے زٕ سوٗرٕ، بٔڑۍ زٕ سوٗرٕ قرآنِ مجیدٕکۍ، آل عمران چھُ، تَمہِ کھۄتہٕ بوٚڑ چھُ گۄڈٕ سورۃ البقرہ۔ اور یِم چھِ زٕ، یِمن آو وننہٕ روشن سوٗرٕ، یعنی یِم چھِ چمکوٕنۍ سوٗرٕ زٕ۔ اور فإنهما تأتيان يوم القيامة، دپان یِم دۄنوَے سوٗرٕ یِن قیامت کہِ دۄہ۔ کِتھ پٲٹھۍ مگر؟ کٔمِس یِن؟ یِم مےٚ اَکہِ لَٹہِ آسن زِندگی منٛز پٔرمٕتۍ؟ یِم مےٚ ؤریَس منٛز اَکہِ لَٹہِ آسہِ پوٚرمُت؟ نہ، یُس یِمن کیٛاہ آسہِ پَران؟ رِپیٖٹِڈلی، بار بار آسہِ پَران، بار بار آسہِ پَران۔ دَپان، یِم یِن قیامت کہِ دۄہ، كأنهما غمامتان، زَن آسن یِم زٕ اوٚبُر، زٕ اوٚبرٕ لنٛگ۔ قیامتٕچ تِژھ گرمی، تِژھ شدت، تِژھ تریش۔ اما زٕ اوٚبرٕ لنٛگ وسن۔ سورۃ البقرُک اوٚبرٕ لنٛگ کٲشِر پٲٹھۍ، اور بیٛاکھ آسہِ بیٚیہِ شکلہِ منٛز سورۃ آل عمران۔ اما کٔمِس کُن یِن؟ أمۍ سٕے کرن گیرٕ، ییٚمۍ سُنٛد یہِ تلاوت چھِ۔ یِم کیٛاہ دِنس؟ وُشنیر دِنس کِنہٕ ٹھنڈی دِنس؟ سایہِ تہِ گژھٮ۪س، ٹھنڈی تہِ گژھٮ۪س۔ لا الہ الا اللہ۔ اور فرمو رسول اللہ صلی اللہ علیہ وسلم، او کأنما غیایتان، نتہٕ یِن زٕ سایبانٕکۍ پٲٹھۍ۔ یِتھ پٲٹھۍ ژورو سایڈو چھُ آسان لوٗر تلہٕ، پٮ۪ٹھٕ چھُ آسان چھت، یِمے چھِ کُس تام ہواہَس منٛز پکان زٕ، اکھ چھُ سورہ بقرُک سایبان، بیٛاکھ چھُ سورہ آل عمران سایبان۔ کٔمِس کرن؟ أمِس پرن وٲلِس پٮ۪ٹھ۔ یا فرمو رسول اللہ صلی اللہ علیہ وسلم، او کأنہما فرقان من طیر صواف۔ نتہٕ یِن یِم زٕ قطارِ منٛز وٕڑوٕنیو یِم پکھٕ یَلہٕ ترٲیِتھ پٔرِندٕ چھِ آسان، یعنی پٔرِندن ہٕنٛز جماعت اکھ، مگر دۄن لٲنن منٛز، اکھ لٲن، بیٛاکھ لٲن، یا اکھ لٲن تہِ چھِ کیٛاہ؟ پکھٕ یَلہٕ ترٲیِتھ، یا اکھ لٲن تہِ چھِ پکھٕ یَلہٕ ترٲیِتھ، اور چھِ کٔمِس وٕڑو کران پیٚٹھۍ؟ کَمہِ موٗجوٗب؟ ژےٚ ہسا چھُے سایہِ آز رب العالمین سٕنٛدِ طرفہٕ۔ اما یہِ سایہِ کیٛاہ؟ یہِ چھے پنٕنۍ تلاوت، پنٕنۍ عمل، سورۃ البقرہ، سورۃ آل عمران۔ اور فرمو رسول اللہ صلی اللہ علیہ وسلم، تحاجان عن اصحابہما، یِم دۄنوَے کرن حجت، دفاع پننِس صاحبس، یا رب، یہِ گوٚو، یہِ سون نفر ترٛاوُن یَلہٕ، یا رب، ییٚمِس سٲنِس نفرس کر حض رحم، یا رب، ادخلہ الجنۃ بغیر حساب۔ تَلہٕ حض یہِ ترٛاوُن جنتس۔ کَمہِ سۭتۍ؟ حسابہٕ۔ یعنی چھُس بہٕ اضٲفی، یِم چھِنہٕ حدیثٕکۍ الفاظ کینٛہہ۔ مطلب، شفاعت، سفٲرِش کیٛاہ کَرِ یہِ؟ یہِ ترٛاوُن حض یَلہٕ، یہِ ترٛاوُن حض جنتس اندر۔ اور فرمو رسول اللہ صلی اللہ علیہ وسلم أتھۍ حدیثس اندر، فرمووُکھ، اقرؤوا سورۃ البقرہ فإن اخذہا برکۃ۔ نبی کریم صلی اللہ علیہ وسلم فرمو، اے لوکو، صحابو، مسلمانو، سورۃ البقرہ پٔرِو۔ امیُک پرُن چھُ برکتٕے برکت۔ ییٚمۍ یہِ روٚٹ نا سورہ بقرہ، أمۍ کیٛاہ رٔٹ؟ أمۍ رٔٹ برکت۔ اور وترکہا، یہِ چھُ انہس پٮ۪ٹھ یہِ ہسا یہِ منصوب، وترکہا حسرۃ۔ ییٚمۍ نہٕ سورہ بقرہ پوٚر، وۄنۍ حسرت تٔمۍ سٕنٛدِ خٲطرٕ، حٲف تٔمِس۔ حسرت میٖنٕز وہہِ، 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 وہہِ۔ ژےٚ نہٕ پوٚرمُت سورہ بقرہ؟ ہاے، ہاے، ہاے۔ ژٕے چھُکھا فیل گوٚمُت؟ ییٚلہِ چھُنہ کانٛہہ فیل گژھان کُنہِ کلاسس منٛز، پتہٕ أمِس وٕچھان پِتٕر مام، واے لگیو، ژٕے اوس گوٚو ییٖتہِ منٛز چھُکھ ژٕے اکھ گوٚمُت فیل، ییٚتہِ محلس منٛز سٲری درٛاے پاس۔ أمِس کَمو نظرو وٕچھان؟ کِنہٕ یہِ چھُ یوٗنیٖک وَن، ساروی منٛز راتھ بٕے یوت درٛاوُس فیل، باقٕے درٛاے سٲری پاس۔ حسرت أمِس پٮ۪ٹھ۔ تو سُے یوت درٛاو فیل۔ یِتھَے پٲٹھۍ فرمو، ییٚمۍ نہٕ سورہ بقرہ پوٚر، تٔمۍ سٕنٛدِ خٲطرٕ چھِ حسرت۔ ندامت، تٔمِس پزِ، مطلب، شرمیلہٕ گژھُن بیٚین الفاظن ہٕنٛز، کیازِ حسرت چھُ ژےٚ پٮ۪ٹھ، نہ پرن وٲلِس پٮ۪ٹھ۔ اور فرموکھن، ولا تستطيعها البطلة۔ دپان، بطلہ وٲلۍ ہیٚکہِ نہٕ اَمہِ کہِ ذٔریعہٕ طاقت حٲصِل کٔرِتھ۔ تہِ کیٛاہ گوٚو بطلہ؟ فرماوان حضرت معاویہ رضی اللہ تعالیٰ عنہ، بلغني أن البطلة السحر، السحرة۔ دپان، مےٚ نِش ووت کہِ سحر ہیٚکہِ نہٕ استطاعتس وٲتِتھ سورہ بقرہ کہِ ذٔریعہٕ۔ تہِ کیٛاہ معنی گوٚو؟ یعنی یتھ گرس منٛز سورۃ البقرہ یی نا پرنہٕ، تتھ گرس پورن نہٕ سحر کِہیٖنۍ۔ کٲشِر پٲٹھۍ یتھ أسۍ ونان چھِ نا غلط العامس منٛز تٲویٖز پورنس نہٕ، غلط العام چھُ یہِ لفظ، صحیح چھُنہٕ کینٛہہ، یعنی سحر پورِ نہٕ تتھ کِہیٖنۍ۔ اکثر چھِ اَسہِ منٛز پریشان، دپان، نہ حظ، مےٚ چھُ گرس منٛز تکلیٖف فلٲنِس، مےٚ حظ چھُ باسان کینٛہہ نتہٕ کینٛہہ چھُ کٔمۍ سٕنٛز تام صحت۔ ٹھیٖک چھُ، ژٕ مہ گژھ وۄنۍ دپان، نہ حظ، بہٕ گژھٕ ہے وٕچھنہِ کٲنٛسہِ نِش، یتھ منٛز چھِ مےٚ گرِچ صحت۔ تٔمِس چھا علمِ غیب یُس مےٚ سۭتۍ وٕچھنہِ گژھکھ؟ ییٚمۍ دوٚپ نے بہٕ وٕچھناو فلٲنۍ جایہِ، ییٚتہِ ما چھِ صحت، سُہ آسہِ پانہٕ جِن پیٖر۔ مطلب، پاک جِنا کِنہٕ گۄڈٕ چھُ مےٚ تہِ ییٚمہِ برونٛٹھ بیان کوٚرمُت، یہِ اِسلامن چھُنہٕ اَسہِ کُنہِ جایہِ کوٚرمُت یہِ جِن پوٚتُر کماونُک۔ کٲنٛسہِ صحابِس ووٚن، "ہے، جِن کمٲیزیو، فلٲنی فلٲنی سوٗرٕ پٔرۍزیو، فلٲنی فلٲنی یہِ ہسا آیت پٔرۍزیو۔" کُنہِ، وۄنۍ چھُنہٕ مےٚ شاہ لۄکُٹ پہم، نتہٕ وَنہٕ ہا بہٕ زیوٗٹھ۔ کُنہِ جایہِ چھُنہٕ اِسلامس منٛز، شریعت منٛز، صحابو، جِن کمٲیزیو۔ یہِ چھُ ڈرامہ بٲزی چلان، یہِ چھُ پیسہ پھینکو تماشا دیکھو، صرف پونٛسہٕ خٲطرٕ چلان۔ نہ حظ، بہٕ دِمے ژےٚ وٕچھِتھ جِن کَتہِ چھِ ژےٚ، ٹھٔہر، ژےٚ کَتہِ چھِ؟ گوٚو یہِ چھُ، أمی چھُ شاید تھاونٲومٕتۍ، یِہوٚے چھُ تیٚلہِ سُہ نفر، ییٚمۍ یہِ سحرٕ چھُ کرنٲومٕتۍ۔ أمِس چھُ پَتہ یہِ کَتہِ چھُ، نَتہٕ چھُنہٕ أمِس علمِ غیب۔ تیٚلہِ دیٖتَن ژوٗر کٔرِتھ، ییٚتہِ ڈِپارٹمٮ۪نٛٹ ییٖژ پریشٲنی، تیٚلہِ دِتَن، ہے، وَلہٕ ژوٗر کٔمۍ کٔر، وۄنۍ کَتہِ چھُ گژھُن اَسہِ ہُم پھٔتلہٕ کَڑنَس، ژٕ دِ ژوٗرٕے کٔڑِتھ، ژٕ چھُے بٔڑۍ سَن۔ یہِ چھِ سٲرٕے ڈرامہ شیطٲنی چلان۔ وۄنۍ کیٛاہ، تیٚلہِ کیٛاہ کَرو؟ أسۍ پھسے، سورۃ البقرہ پَر سا پانہٕ۔ نیٚچوِس وَن، کورِ وَن، پانہٕ پَر۔ نہ حظ، تھوڑا باسے تفاوت۔ پَر دوٚیمہِ دۄہہِ بیٚیہِ، ترٛیٚیمہِ دۄہہِ پَر بیٚیہِ۔ انشاءاللہ ژٕ وٕچھ چٲنِس گَرَس منٛز کۭژاہ کَرِ راتھ صفٲیی۔ بیٛاکھ گوٚو، ژےٚ چھُے بٮ۪مار، گوٚو وۄنۍ چھُنہٕ حظ بٮ۪مار، نَے گوٚو ٹھیٖک کِہیٖنۍ، تیٚلہِ چھُ رۄب یَژھان ژےٚ بٮ۪مار تھاوُن۔ حضرت ایوب علیہ الصلوۃ والسلام، تٔمِس تھوٚو نا اللہ تعالیٰ ہَن بٮ۪مار۔ کینٛہہ تہٕ حظ، پرٛٮ۪تھ کانٛہہ گژھِ نہٕ یِن مایِنٛڈ دیُن کہِ نہ حظ، مےٚ کوٚرُن دود، مےٚ چھِ سحرٕے کٔرِتھ کِنہٕ نہ۔ پرٛٮ۪تھ کانٛہہ چیٖز مہٕ کھٲلِو تُہۍ سحرسٕے پٮ۪ٹھٕ۔ پرٛٮ۪تھ کانٛہہ، تُہۍ پوٚرُو سورہ بقرہ، دٔپِو، ٹھیٖک چھُ، اگرے مےٚ سحر آسہِ ہا، سُہ آسہِ گوٚمُت ختم۔ ژٕ مہٕ سونٛچ وۄنۍ کِہیٖنۍ حظ۔ نہ حظ، مےٚ ژوٚل نہٕ دود کِہیٖنۍ۔ دَپ، رۄب چھُ یَژھان ژےٚ تکلیٖف تھاوُن۔ کینٛہہ چھُنہٕ پَرواے، اللہ تعالیٰ کَرِ شِفا، رۄبَس منٛز شِفا۔ اور فرمو، یہِ چھُ، یہِ ہسا یہِ، 854 حدیث نمبر صحیح مسلم کی حظ۔ آز یہِ تقریباً فضیلت یتھ بیان کرنہٕ۔ اور ییٚتٮ۪ن چھُ بیٛاکھ اکھ اہم، أتھۍ پٮ۪ٹھ گژھِ اختتام تہِ انشاءاللہ۔ ابو مسعود عقبہ بن عمر رضی اللہ عنہ کٔر روایت۔ فرماوان، من قرأ بالآيتين آخر سورة البقرة۔ ییٚمۍ شخصن، یہِ چھُنہ أتھۍ فضیلتس اندر، سورہ بقرٕچ ٲخری زٕ آیت پجہِ، کر؟ فی لیلۃ، رٲژ منٛز۔ شۄنٛگنہٕ وِزِ نہٕ، رٲژ منٛز کُنہِ تہِ ساتہٕ۔ کفاه، کٲفی چھُ أمۍ سٕنٛدِ خٲطرٕ۔ یعنی یہِ چھُ مُسلمان، یہِ مَرِ انشاءاللہ ایٖمانَس پٮ۪ٹھ۔ یہِ چھُ مُسلمان سٕنٛدِ خٲطرٕ یہِ آیت۔ آمن الرسول بما انزل الیہ، یُس أسۍ آیت أسۍ پَران چھِ۔ نہ۔ اور أکِس رِوایتَس منٛز چھُ آمُت سنام القرآن۔ کینٛژن رِوایتَن منٛز چھُ آمُت، سورۃ البقرہ چھُ سنام القرآن، قرآنُک پھیوٚک، قرآنُک کوہان۔ یِتھ پٲٹھۍ اوٗنٹَس چھُنہ آسان سُہ پھیوٚک، فرموو پرٛٮ۪تھ کُنہِ چیٖزَس چھُ پھیوٚک آسان۔ فرموو، یہِ چھُ اَڑٮ۪ن رِوایتَن منٛز آمُت، قرآنُک پھیوٚک چھُ سنام القرآن سورۃ البقرہ۔ اور یۄس اَمِچ اجمٲلی فضیلت چھِ، گۄڈٕنِچ اَسہِ بوٗز اِن شارٹَس منٛز، یَتھ گَرَس منٛز تِلاوت یی کرنہٕ، شیطان چھُ تَتہِ ژَلان۔ دوٚیِم، پَرن وٲلۍ سٕنٛدِ خٲطرٕ چھِ برکت، نہ پَرن وٲلۍ سٕنٛدِ خٲطرٕ کیٛاہ چھِ؟ حسرت۔ گوٚو، اَسہِ منٛز ییٚمۍ نہٕ سورہ بقرہ پوٚرمُت آسہِ وُنہِ تہِ کِہیٖنۍ، دَپان گژھِ تٔمِس چھُ رسول اللہ صلی اللہ علیہ وسلم حسرت چانہِ خٲطرٕ، یعنی حیف چھُ چانہِ خٲطرٕ، پشیمٲنی تہٕ پریشٲنی چانہِ خٲطرٕ، چھُ نا وُنہِ تہِ سورہ بقرہ پوٚرمُتُے۔ اور ترٛیٚیِم، جادو کہِ اثرٕ نِش، سحر گری نِش چھُ أمۍ سُنٛد گرٕ کیٛاہ روزان؟ محفوٗظ۔ اور ژوٗرِم یۄس فضیلت چھِ، قیامت کہِ دۄہ یی سورۃ البقرہ آلِ عمران ہٮ۪تھ أمِس سایہِ کرنہٕ خٲطرٕ، أمِس سُفٲرِش کرنہٕ خٲطرٕ، اور حُجت کرِ رۄبس کہِ رۄبا، نہ، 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 أسۍ تہِ وۄنۍ کیٛاہ ترٛاوُن، مہربٲنی کٔرِتھ ترٛاوُن یہِ۔ اور یۄس پوٗنٛژِم فضیلت چھِ، سۄ چھِ ٲخری زٕ آیتہٕ ییٚمہِ سورہ بقرہٕچ چھِ پجہِ، أمِس چھِ حفاظت روزان اللہ تعالیٰ سٕنٛدِ طرفہٕ أمِس مومنس۔ پہرٕدٲری چھِ أمِس فرشتہٕ کران راتس، الا أمِس آسہِ موت نصیٖبس تہٕ نہ۔ اور ٲخری تہٕ شیٚیِم یۄس اتھ اندر چھِ، سُہ کیٛاہ چھُ؟ آیت الکرسی۔ سۄ کتھ سورس منٛز چھِ؟ آیت الکرسی یۄس چھِ، اللہ لا الہ الا ہو، یہِ کَمہِ آیت، یہِ کَمہِ سورہ مبارکُک آیت چھِ؟ اَمی سورۃ البقرہٕچ۔ اور اتھ متعلق رسول اللہ صلی اللہ علیہ وسلم فرمو، اعظم آیہ، اکھ گوٚو اعظم سورۃ فی القرآن، سُہ کُس چھُ؟ سورۃ الفاتحہ۔ اعظم سورہ، ساروی کھۄتہٕ عظمت وول سورہ یُس قرآن منٛز چھُ، سُہ کُس چھُ؟ سورۃ الفاتحہ۔ مگر اعظم آیہ، ساروی کھۄتہٕ عظمت واجیٚنۍ آیت کۄس چھِ قرآن کریٖمس منٛز؟ سۄ گٔے آیت الکرسی۔ اور یہِ چھِ اَمِچ فضیلت یۄس بیان کٔر حضرت رسول کریم صلی اللہ تعالیٰ علیہ وآلہ وسلمو۔ اور پگاہ پٮ۪ٹھ لاگو أسۍ انشاءاللہ اَمیُک ابتدا پٮ۪ٹھ انشاءاللہ انتہاس تام نَوَن مجلس منٛز تفسیٖر بوزنُک انشاءاللہ۔ اللہ تعالیٰ ہَس کُن چھِ دعا۔